تہٕ بُزرگن کیٛاہ آیت لیٚچھ؟ یہِ آیت ؤنۍ مےٚ اوترٕ درویشن، یہِ کٔمۍ؟ تٔمِس نہ حظ پَیی کُنِچ درویش۔ دوٚپُن، ہے، کینسرس چھُ علاج آیت اکھ، کینسرس۔ مےٚ دوٚپُس، بیٚیہِ ما کُنہِ؟ دوٚپُن، نہ، کینسرسٕے یوت۔ وۄنۍ تٔمۍ ؤنۍ پننی کتھ، ہُمۍ بُزرگن لیوٚکھمُت سارنٕے دادٮ۪ن علاج۔ ییٚمِس ییٚمِس مےٚ یہِ ؤنۍ یہِ آیت، تٔمۍ دوٚپ، بہٕ گوس ٹھیٖک، بہٕ گوس۔ تٔمۍ کیٛاہ ووٚن؟ بہٕ گوس۔ ہے، لیوٚکھمُت چھُ تھدِ پایِکۍ شانہٕ بٔڑۍ۔ ہتہٕ حظ، تِم چھِ مشایخن نوٗرِ بٲطِن چھُنہ۔ اہن حظ، ساینسدانن ییٚلہِ ییٖژ ترقی کٔر، تارو روٚستُے بنوو موبایل، کیٛاہ؟ یِمو بُزرگو آسہِ نا ترقی کٔرمٕژ؟ یِمن چھُنا اللہ تعالیٰ ہن ہوومُت خبر کیٛاہ کیٛاہ؟ وۄنۍ چھا ضروٗری کہِ ٹیلیسکوپ تہٕ مایکراسکوپ سۭتۍ یوت یہِ علم؟ علمِ باطنی تہِ چھُ، باقٕے چیٖز تہِ چھِ، انوارات منورات تہِ چھِ۔ بہرحال، اکھ اہم چیٖز وَنہٕ ہا بہٕ، مگر سُہ ہٮ۪کہٕ نہٕ بہٕ میٖڈیاہَس پٮ۪ٹھ ؤنِتھ۔ اگر مےٚ کانٛہہ پرٛژھِ، سُہ وَنَس بہٕ الگ۔ سُہ چھُ زبردست وظیٖفہٕ۔ کیٛاہ چھُ؟ زبردست وظیٖفہٕ۔ اللہ اکبر۔ سُہ کیٛازِ وَنہٕ نہٕ بہٕ کھُلے عام؟ تَتھ آسہِ وجہ، تَتھ آسہِ۔ باقٕے وَنہٕ بہٕ سورُے، باقٕے وَنہٕ بہٕ سورُے۔ سُہ تہِ چھُ وظیٖفَے۔ سُہ چھُنہٕ بیٚیہِ کانٛہہ پرٛایویٹ چیٖزا کینٛہہ۔ وٕنۍ دَپہِ نہ، وَلہٕ حظ، کیٛاہ حظ چھُ یہِ؟ یہِ چھُ وظیٖفہٕ۔ کیٛاہ چھُ؟ آ، وظیٖفہٕ چھُ سُہ تہِ۔ قرآن پاکُک سوٗرٕ، قرآن پاکُک خاص وقتس منٛز پرُن، خاص تعدادس منٛز، اکھ خاص مُشکِل گژھٮ۪س حل، خاص مُشکِل گژھٮ۪س۔ توے تھوٚو بہٕ یِتھَے کٔنۍ۔ بہرحال، درویشن ووٚن یِہوٚے آیے کریم، یُس مےٚ اَمہِ برونٛٹھ پوٚرمُت اوس کِتابہِ منٛز۔ درویشن ووٚن، یُس ہسا 2200 لٹہِ پرِ، 2000 تہٕ، یعنی 2200۔ بیٚیہِ ؤنۍ تٔمۍ کٔژ تام، 75 کِنہٕ 76، مےٚ تھوٚوُس وۄنۍ 2300۔ کٔژ؟ یُس 2300 لٹہِ اکھ آیے کریم پرِ، سُہ پرٕ بہٕ وٕنۍ۔ کینسرس، تٔمِس بلہِ کینسر، تٔمِس بلہِ، یتھ تانس آسٮ۪س تتھ۔ یہِ چھُ طے۔ ووٚن درویشن، ووٚن، یہِ ہسا چھُ طے۔ ٹھیٖک چھُ۔ آیت کیٛاہ چھِ؟